اوس زٔمیٖندار لٔڑکہٕ۔ یہِ کیٛاہ وَنُن؟ تِم ٲسۍ زٕ ژور بٲے۔ زٔمیٖندار چھُ گرا پَس آسان، گرا پیش آسان۔ کَمہِ تام حالہٕ ووٚتھ یا غریٖبی یا دُنیادٲری تہٕ ووٚتھ شہر تہٕ گوٚو تٔتی روٗزِتھ، کٲنٛسہِ تام روٗد نوکر تہٕ گوٚو تٔتی روٗزِتھ۔ کوٚرُن پَنُن اَنہٕ کَنا تٔتی تہٕ یہِ ترٛووُن پَنُن سوغاٹھ أتی سورُے۔ تٔتی کوٚرُن پیٖرا تہِ کیٛاہ تام کَتہِ تامَتھ، لوٚگ سُہ پَنٕنۍ کامہِ ہنا کَرنہِ تٔتی، نیتھٕر تہِ کوٚرُن تٔتی۔ نیتھٕر کوٚرُن اَکھ سیٚکہِ ڈافر، سۄ زنانہٕ مۄیَس، تَمہِ پَتہٕ کوٚرُن نارٕ وَرِ۔ کوٚرُن، سۄ گٔے سٲنۍ موج میٛٲنۍ۔ کوٚرُن تَتی تہٕ تَمہِ پَتہٕ توٚر بیٚیہِ اوٚتُے سیٚکہِ ڈافر، بہٕ زاس أتھۍ سیٚکہِ ڈافرٕے۔ اوسُس بہٕ کَمس 20 ؤرِین تام نارٕ وَرِ پٮ۪ٹھٕ سیٚکہِ ڈافر تام۔ ہُتہِ ٲسٕم ماجہِ وراثتھٕے، ییٚتہِ تہِ اوسُم مٲلۍ سُنٛدُے کیٛاہ تام وانٛگٕج وٲرِس اوسا، پَنُن اوسا کینٛہہ، تٔتۍ اوسُس اَپارِ پٮ۪ٹھ یَپور تام آسان۔ کَمس 20 ؤرِین تام، یوٚتام بہٕ 20 وُہُر ووتُس، کوٚرنم مٲلۍ نیتھٕر۔ نیتھٕر کٔرِتھ کٔر کٲمہ، سُہ کوٚرنم نمبل ہار، ییٚتیُک مےٚ وۄنۍ مول اوس، تَتی کوٚرنم نیتھٕر۔ کھوٚتُس بہٕ وۄنۍ، أسۍ ٲسۍ زٕ بارٕنۍ، بہٕ کھوٚتُس نمبل ہار تہٕ یہِ میون بوے روٗد نارٕ وَرِ ماجہِ ہِنٛدِس وراثتس پٮ۪ٹھ، بہٕ کھوٚتُس مٲلۍ سٕنٛدِس وراثتس پٮ۪ٹھ۔ گویا میون بوے روٗد کینٛہہ کسبہ کارا، تٔمۍ کوٚر چھانہٕ کارا، مےٚ ہیٚژ ییٚتہِ زٔمیٖنہٕ ترٛکہٕ ہنا یِمن پننٮ۪ن پِترٮ۪ن، بہٕ روٗدُس أتھۍ زٔمیٖنہٕ ترٛکس مٲیِل۔ گرا مٔزوٗرۍ کران، مشگت کران، أتھۍ منٛز کوٚرُم وۄستادا تہِ۔ وۄستاد کٔرِتھ، ادٕ پوٚکُس تٔمۍ سٕنٛزِ وَتہِ تہِ، مٔزوٗرۍ مشگت تہِ کٔرٕم، یہِ تہِ کٔرٕم۔ لوٚگُس بہٕ شٲعری کرنہِ۔ اَتہِ گوٚو مےٚ خیالا، لوٚگُس بہٕ شٲعری کرنہِ۔ یِہوٚے چھُ گۄڈٕ اَمیُک۔ آز تام، آز چھُس بہٕ کم از کم 55 وُہُر۔ تہٕ آز تام چھُس بہٕ ییٚتی۔ أمِس تُہٕنٛدِس بابہٕ صٲبَس کیٛاہ اوس ناو؟ تٔمِس اوس ناو خالق میٖر۔ تہٕ تُہٕنٛدِس أمِس برادرَس کیٛاہ چھُ ناو؟ تٔمِس چھُ ناو رحیٖم میٖر۔ سُہ چھُ نارٕ وَرِ وٕنکٮ۪س۔ سُہ چھا لۄکُٹ تۄہہِ برادر کِنہٕ زیُٹھ؟ نہ، سُہ چھُ مےٚ کوٗنٛس۔ ییٚلہِ زَن تُہۍ یور کھٔتِو تہٕ بابہٕ صٲب تُہُنٛد تہِ اوس یوٚت ییٚتہِ نمبل ہار گامَس اندر؟ ییٚتی بۄنہٕ کَنہِ چھِ اَکھ جایہِ ہنا، تہٕ تَتھ چھِ وَنان اَگر۔ ییٚتنَسٕے منٛزٕ چھِ جریٖبہٕ کٔژ تام، أتی اوس سُہ 10-12 ؤرِین تنہا۔ گویا پنٕنۍ فقیٖریا، پنٕنۍ کٲما کران تہٕ أتی اوس پانے رنان کران تہِ تہٕ کھٮ۪وان تہِ۔ أتی گُزریو تہِ سُہ، أتی کوٚر دفن تہِ سُہ۔ یِم زن تُہنٛدۍ پیٖر و مُرشِد یُس زن تعلق تۄہہِ پانس سپُد، تِمن کیٛاہ اوس تُہنٛد پیٖرن ناو؟ تٔمِس اوس ناو خالق چھان۔ سُہ اوس داندرِ کھاہ بسان بتہٕ مٲلۍ صٲبنہِ۔ تہٕ یہِ ؤنۍتو حظ، تُہُنٛد بابہٕ صٲب تہِ ٲسۍ شٲعری کران؟ تِم تہِ ٲسۍ شٲعری کران۔ تِہُنٛد گوٚو نا سُہ، چھِ نا وَنان، اَچھِ پوشو لولو، سُہ چھُ دُنیاہَس پھیٖرِتھ وٕنکٮ۪س، یا پیشتر اوس۔ اچھا، سُہ چھُ تِہُنٛدُے کلام۔ سُہ گوٚو تِہُنٛدُے کلام، اَچھِ پوشو لولو۔ سوزِ دِل میون بوزٕ گوشو، اَچھِ پوشو لولو۔ یہِ گوٚو تٔمۍ سُنٛدُے سٮ۪ٹھاہ غزل یاد، تہٕ یہِ زَن گوٚو تٔمۍ سُنٛد مشہوٗر غزل۔ تہٕ اَمہِ پتہٕ یُس زَن ییٚلہِ تُہۍ یور کھٔتِو 20 وُہٕرۍ پتہٕ، تہٕ سپُد تۄہہِ پیٖرٕ سُنٛد مُلاقات، تِہُنٛد صحبت، تہٕ ہیوٚتوٕ تۄہہِ پَنُن سُہ یہِ نا، پَنُن سُہ ریاض کَرٕنۍ۔ سۄ یۄس یہِ ریاض سۄ پیٖرٕ سٕنٛز چھِ، یِم چھِ سِر آسان۔ ٹھیٖک چھُ۔ تہٕ تَتھ اَندَر یُس زَن تُہُنٛد سُہ پیٖر اوس، سُہ تہِ اوس شاعری کران یا شاعری شُک ہی وَنان یا واکھ ہی وَنان یا پرٛانٮ۪ن تِمن تصوف، یُس زَن سُہ سلسلہٕ چھُ تصوفہِ ہُنٛد، تَتھ سۭتۍ کیٛاہ ہیوٗ جوڑ اوس تٔمِس؟ تٔمۍ ووٚن نہٕ یِتھ پٲٹھۍ کینٛہہ۔ اَمہِ برونٛٹھِم یُس میٛٲنِس وۄستادَس وۄستاد اوس، سُہ اوس وَنان، أمۍ چھِ ؤنۍمٕتۍ اَکھ زٕ غزل، تِم مےٚ یاد کینٛہہ چھِنہٕ، تِم چھِنہٕ چھپیمٕتۍ تہِ کینٛہہ۔ مگر یِم أمِس برونٛٹھ ٲسۍ أمۍ سٕنٛدۍ وۄستاد، گویا یۄس نا یہِ لٲن چھِ، تِمو چھُ، سُہ گوٚیو رحمان، گۄڈٕنیُک گوٚیو رحمان ڈار ہیوٗ، اچھا۔ دوٚیِم گوٚیو قٲدِر صٲبہِ کینٛہنہٕ ہیوٗ، قٲدِر صٲبہِ کینٛہنُن گوٚیو یہِ خالق چھان، خالق چھان تہٕ حبیب چھان، دۄنوَے چھِ مےٚ وۄستادٕے یِم۔ حبیب چھان گوٚیو واگرُک، سُہ گوٚو نمبلہارسٕے نِش۔ یُس زن جناب، ییٚلہِ زن تُہۍ شہرٕ ٲسِو سیٚکِڈافر، تہٕ تیٚلہِ تُہۍ زانٛہہ کُنہِ مکتبس یا ژاٹہٕ حالس سپٕدمٕتۍ دٲخل؟ نہ، زٕہٕنۍ نہٕ۔ یا یوٚت وٲتِتھ نمبلہار، تَمہِ پتہٕ کینٛہہ اَمیُک پرنُک لیکھنُک؟ نہ، کُنہِ جایہِ۔ تہٕ یُس زن تۄہہِ کلام یُس زن تۄہہِ ووٚنمُت چھُو، یہِ چھا تۄہہِ لیکھنومُت بیٚین اَتھِ؟ یہِ اوسُس بہٕ لیکھناوان، مےٚ چھِ لٔڑکہٕ ہٕنٛز زٕ وٕنکیٚس۔ اوٚتام اوسُس لیکھناوان بہٕ لوٗکَن اَتھِ۔ مےٚ اوس کینٛژھا اَتہِ یِوان پَنُن خیالا، کٲنٛسہِ اوسُس دَپان، "تَلہ یہِ لیکھتو۔" اوسُس تھاوان لیٖکھِتھ پانَس نِش۔ آز چھِ مےٚ لٔڑکہٕ زٕ پانَس، آز یہِ چھُس بہٕ وَنان تہٕ یِم چھِ لیکھان، پانہٕ زانہٕ نہٕ کینٛہہ۔ تہٕ یُس زَن تُہُنٛد ابتدٲیی کلام یَتھ زَن وَنو، گۄڈٕنیُک دورُک کلام ہیوٗ، سُہ کیٛاہ ہیوٗ چھُ؟ یہِ چھا یُس زَن اَسہِ یہِ غزل یُس زَن چھُ یہِ؟ آ جناب، یِہوٚے چھُ۔ یہِ تۄہہِ ووٚنوٕ نا، یہِ کیٛاہ یہِ چھُ لیوٗکھمُت تۄہہِ گۄڈٕ گۄڈٕ؟ یہِ کیٛاہ چھُ یہِ؟ کنہٕ کتھ بوٗزُم، منہٕ للہٕ نٲوٕم، ونہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ ستھ بر ترٛوپرِتھ پتھ پتھ تھٲوٕم، ونہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ الفہٕ پٮ۪ٹھ تُہۍ شروٗع کوٚرمُت اَتھ؟ آ، الفہٕ پٮ۪ٹھ نا، یِہوٚے خیالا ووٚتھمُت، الفہٕ پٮ۪ٹھَے کوٚرمُت شروٗع۔ یہِ بوزنٲیِو اَسہِ۔ اَدٕ بوٗزِو جناب۔ الف اللہ کُنُے پرزٕنووُم، بیٚیہِ چھے بِلا شک تٕہٕنٛز بُنیاد۔ تے تٔمۍ تمامس پرتو ترٛووُم، ونہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ پتہٕ آو سے۔ سے سعادت بندن سیرِ حق بووُم، جیم گوٚو جہالت جٲہِل ترٛاو۔ ہاے۔ ہَیہِ سۭتۍ حٲرتھ وارٕ وٕچھنووُم، ونہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ نہ، یہِ آسِوٕ تۄہہِ ہاے چھُ اَتہِ لیٖکھِتھ، یہِ ہاے حیٲتی ہُنٛد۔ پیالہٕ۔ آ، ہاے حیٲتی ہُنٛد۔ پیالہٕ دِل چووُم، ونہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ مےٚ کتہِ چھُ یِوان، بہٕ چھُس نا اُمی۔ مےٚ چھُنہٕ یِوان، مےٚ گژھِ باوسا۔ کلام مےٚ برونٛہہ کَنہِ وٕنکیٚس تُہُنٛد چھُ یہِ، بہتر۔ کیٛازِ نظر چھِ مےٚ اوٗرۍ کُن۔ بہتر، تہٕ بہتر۔ پتہٕ چھِ یہِ کھَے۔ کھَیہِ سۭتۍ کھٔرمن وارٕ، کھَیہِ سۭتۍ کھٔرمٕنۍ کھَس مُژرووُم، دالہٕ منٛزٕ دٔلیٖلا درٛایہِ تٔتھۍ واتھ۔ زالہٕ سۭتۍ ظٲلِم زٔمیٖنَس سووُم، وَنہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ ٹھیٖک۔ پتہٕ آو رے۔ زالہٕ پتہٕ کیٛاہ گوٚو؟ رے۔ آے شاباش۔ ریٚیہِ سۭتۍ رہبرن رفاقت تھٲوٕم، زیٚیہِ سۭتۍ ذٲتۍ ہٮ۪تھ گٔیم اِثبات۔ سیٖنہٕ سۭتۍ سمندر جویہِ مِلنووُم، وَنہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ پتہٕ آو شیٖن۔ آے شاباش۔ شیٖنہٕ سۭتۍ شہن شیٚشہِ کل وُزنٲوٕم، صادٕ سۭتۍ بوٗزُم سوزٕچ تار۔ دۄدٕ سۭتۍ دمگیٖر دم ہٮ۪تھ تھووُم، وَنہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ تۄے۔ تۄیہِ سۭتۍ طٲلب تمادار تھووُم، زۄیہِ سۭتۍ ہوومس وارٕ زٲوۍ یار۔ سیٖنہٕ سۭتۍ سمندر، ٲن گوٚو نا پتہٕ۔ ٲنہٕ سۭتۍ اصلس وصل کرنووُم، وَنہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ پتہٕ آو غٲن۔ اچھا۔ گانہٕ سۭتۍ غفلت گُمانے ترٛووُم، فیٚیہِ سۭتۍ زونُم فنا سمسار۔ کافہٕ سۭتۍ قٲفلہٕ مٔنزِلہٕ کڑنووُم، وَنہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ کیف۔ کیفہٕ سۭتۍ کٲمِل جایہِ بیٚہنووُم، لامہٕ سۭتۍ کوٚرمَس لۄلہٕ متہٕ لاے۔ میٖم۔ میٖمہٕ سۭتۍ محمد صٲب پھۄلنووُم، وَنہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ نوٗن۔ نوٗنہٕ سۭتۍ نفیَس اِثبات پووُم، واوٕ سۭتۍ تھووُم وٲصِلہِ کار۔ ہے۔ ہیٚیہِ سۭتۍ حٲرتھ وارٕ وٕچھنووُم، وَنہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ دما کیٛاہ چھُ؟ آ، دما اکھ۔ دما اکھ یہِ سمسار گُما شہلووُم، فٲنی سرایہِ منٛز لوٚگُم اکھ ساتھ۔ سماہ کرِ صمد میٖر تماہ کون ترٛووُم، ونہٕ کسرٲوٕم دۄہ تہٕ راتھ۔ شُکریہ۔ اَمہِ پتہٕ چھُ بیٛاکھ رنٛگ تُہنٛدِ کلامُک۔ بہتر جناب۔ یِتھ پٲٹھۍ عیٖد چھما یہِ تہٕ پیالہٕ بَریو۔ جناب۔ اَمیُک بوزنٲیتو کینٛہہ بند۔ اَدٕ بوٗزِو زٕ ژور مِصرٕ نہٕ، گۄناہ کیٛاہ گوٚو؟ سُہ ؤنۍتو۔ اچھا۔ کَتٮ۪تھ چھُ یہِ؟ یہِ کیٛاہ حظ چھُ؟ او، یہِ کلام چھُ یہِ۔ عیٖد چھما یہِ تہٕ ہے، پیالہٕ بَریو۔ آ۔ عیٖد چھما یہِ تہٕ پیالہٕ بَریو، مالہٕ کَریو کوسہٕ۔ دیٖدٕ دوٗرٮ۪ر زَرٕ نہٕ زَریو، مالہٕ کَریو کوسہٕ۔ رنٛگ مندورن سیٖمہٕ زَریو، یوکوٗتکی کھارس تُمن۔ گچھِ ڈبن سۄنہٕ چوٗنہِ جریو، مالہٕ کریو کوسہٕ۔ ٹھیٖک۔ شان کریو کیٛاہ چھُ یہِ حظ؟ عشقہٕ دٔریاو سرٛان بہٕ کریو، مُشکہٕ سۭتۍ ناوے بدن۔ گارٕ چھم کمہِ تارٕ تریو، مالہٕ کریو کوسہٕ۔ اعوذ باللہ۔ اعوذ باللہ کون پریو، دٕے گژھم دوٗر پوٗر زٮ۪من۔ بوزٕ بازندٕ روزٕ دریو، مالہٕ کریو کوسہٕ۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ رنٛگ، یُس وٕچھِتھ أسۍ سٮ۪ٹھاہ خۄش تہِ چھِ گژھان تہٕ سٮ۪ٹھاہ کینٛہہ چھِ حیرٲنی تہِ، تعجب تہِ سپدان۔ بہتر۔ مگر تعجب چھُنہٕ کینٛہہ، یہِ کیٛازِ یِم زَن کرن وٲلۍ چھِ، یِم زَن ریاض وٲلۍ چھِ، جناب۔ تِمن چھِ وَتھ پانہٕ ؤنۍ پرزناوان تہِ تہٕ پانہٕ ؤنۍ کُنی آسان۔ تۄہہِ چھُو تَتھ تِتھِس رنٛگَس اندر کینٛہہ بٲتھ ؤنۍ، کینٛہہ غزل ؤنۍمٕتۍ۔ جناب۔ تہٕ تی سُہ یژھہو اکھ بوزُن أسۍ تۄہہِ نِش اکھ تَمہِ اندرٕ، بہتر۔ یُس زَن میانہِ خیالہٕ موٗجوٗب، وٕنکیٚنَس وۄنۍ یہِ وَنَن وٲلی چھِ تَمِکۍ گٔلمٕتۍ تہٕ وۄنۍ ییٚمہِ یور یی نہٕ وَننہٕ، بہٕ چھُس وَنان تہِ خۄداے سٕنٛدِ مدتہٕ سۭتۍ، نہ یی ییٚمہِ یور وَننہٕ، نہ چھِ بوزَن۔ اچھا، تہٕ فرمٲیِو تیٚلہِ تُہۍ۔ بوٗزِو جناب۔ چھُنہ نیترو۔ نیترو ژَیتن ینہٕ مالہِ بوٗزُم، من راز سوٗزُم آنند ہٮ۪تھ۔ زنمو نیٖرِتھ پرکاش۔ پرکاش ووٗزُم، من راز سوٗزُم آنند ہٮ۪تھ۔ اہن حظ۔ تہٕ آیو کیٛاہ حظ چھُ؟ آیو منٛزٕ؟ آیو منٛزٕ گژھِ۔ گژھ پرباب آسُن۔ آیو منٛزٕ گژھِ پرباب آسُن۔ آیو منٛزٕ گژھِ پرباب آسُن۔ سویم۔ سویم سُہ وٕچھے۔ سویم پہلو کی۔ سویم سُہ، سویم پرلوک گژھ کینٛہہ ہٮ۪تھ۔ سویم یہلوک گژھِ۔ سویم یہلوک گژھ، بہٕ چھُس نا اُمی۔ سویم یہلوک گژھ کینٛہہ ہٮ۪تھ۔ پرلوک أنٛدرے سۄرگس لوٗزُم، من راز سوٗزُم آنند ہٮ۪تھ۔ گۄرٕ شش گوٚو یُس سموات پرٛایی۔ پرٛالب وِدیوٗ ہاوی وتھ۔ نشکام کرمہٕ نِشہِ سُہ نشکام کرنہٕ سۭتۍ شیر زن گروٗزُم، من راز سوٗزُم آنند ہٮ۪تھ۔ بہٕ چھُس نا اُمی۔ اہن حظ، کیٛاہ نا یہِ سُہ نیترو، یہِ چھُنہ سُہ کلام حظ؟ اہن۔ کیٛاہ چھُ نیترو؟ نیترو ژَیتن ینہٕ مالہِ بوٗزُم، من راز سوٗزُم آنند ہٮ۪تھ۔ زنمو۔ زنمو نیٖرِتھ پرکاش ووٗزُم، من راز سوٗزُم آنند ہٮ۪تھ۔ آیو منٛز گژھِ۔ آیو منٛز گژھِ پرباب آسُن۔ سویم یہلوک گژھ کینٛہہ ہٮ۪تھ۔ سویم یہلوک۔ یہلوک گژھ کینٛہہ ہٮ۪تھ۔ پرلوک أنٛدرے سۄرگس لوٗزُم، من راز سوٗزُم آنند ہٮ۪تھ۔ گۄرٕ شیٚش۔ گۄرٕ شیٚش گوٚو سُے، گۄرٕ شیٚش گوٚو یُس ییٚلہِ سموات پرٛایی۔ پرٛالب وِدیوٗگ ہاوی وتھ۔ گۄرٕ شیٚش گوٚو ییٚلہِ سموات پرٛایی۔ پرٛالب۔ پرٛالب وِدیُک ہاوی وَتھ۔ نِشکام۔ نِشکام کرمہٕ سۭتۍ شیر زن گرٛوٗزُم، منراز سوٗزُم آنند ہٮ۪تھ۔ کام کرٛوٗد۔ کام کرٛوٗد، لوٗب موہ بَیہِ اَندٕ ترٛووُم، شریٖر بنووُم ژٮ۪تھ زاگہٕ رَتھ۔ سپُن۔ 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 تریا۔ سپُن تریا۔ سۄ شف۔ تیوٗزُم۔ تیوٗزُم، منراز سوٗزُم آنند ہٮ۪تھ۔ تۄہہِ چھُو جناب کینٛہہ فارسی تہِ ووٚنمُت۔ أتھۍ کم زیادٕ زمیٖندار پٲٹھۍ۔ تَمہِ أنٛدرٕ بوزنٲیتو زٕ ترٛےٚ بٲتہٕ ہن۔ بہتر جناب۔ یہِ کیٛاہ فِلمَس منٛز چھُ یہِ کلام تُہُنٛد، یُس زَن تۄہہِ لیوٗکھمُت چھُو یہِ؟ آ جناب۔ دردِ دل۔ دردِ دل نزدِ تو گفتم رو تو ای بادِ صبا۔ با ادب۔ با ادب اظہار می‌کن روبروی مصطفیٰ۔ گرچہ من۔ گرچہ من غافل بسے۔ او را نگاہِ۔ او را نگاہِ با صفا۔ ہرچہ کردم سر بہ سر اندر۔ آن را بود۔ آن را بود اندر نگاہ۔ کیٛاہ یہِ پٔرِو، کیٛاہ گرچہ من؟ گرچہ من غافل بسے۔ وہ۔ را نگاہِ۔ را نگاہِ با صفا۔ ہرچہ کردم۔ ہرچہ کردم سر بہ سر۔ آن را۔ آن را بود اندر نگاہ۔ بے قدر۔ بے قدر آہن شدم من۔ بے قدر آہن شدم من۔ یا سنگے در صحرا۔ گر رسم۔ گر رسم در صحنۂ تو۔ مس شوم بس کیمیا۔ شُکریہ۔ اچھا جناب، وۄنۍ کرٕ ہا بہٕ تۄہہِ عرض، یُس زن تۄہہِ پانس پننہِ کلامہٕ أنٛدرٕ خۄش یِوان چھُ، جناب۔ تہِ بوزنٲیتو اَسہِ، سُہ کیٛاہ چھُ؟ بوٗزِو۔ یعنی پرٛٮ۪تھ شٲعرس چھُ آسان کینٛژھا لیوٗکھمُت چھُ، یعنی پننِس دِلس بڑٕ خۄش کانٛہہ چیٖزا یِوان پننیو کلامو منٛز، ٹھیٖک۔ یُس زن تِمو لیوٗکھمُت آسان چھُ۔ ٹھیٖک۔ تہٕ قۄدرتی تۄہہِ تہِ آسی۔ تہِ آ، اَسہِ نِش تہِ چھُ۔ کیٛاہ چھُ؟ مگر تہِ بوزناوو بہٕ تۄہہِ بیٚیہِ ساتہٕ تہٕ وٕنکیٚس تہِ بوٗزِو۔ وٕنکیٚس چھُ کمٕے پہن مےٚ نِش، بیٚیہِ ساتہٕ تھاوو بہٕ سٲلِم جمع کٔرِتھ۔ سُہ ؤنۍ تو تُہۍ وٕنکیٚنَس، زَن تۄہہِ ہیٚکِو بوزنٲوِتھ، اَوا۔ زَن تۄہہِ پَنُن کلامہ پَسنٛد چھُ۔ بوٗزِو یَتھ جناب۔ کیٛاہ ہیوٗ چھُ سُہ؟ کُس ہیوٗ؟ تُہۍ ہٲیِو مےٚ، یہِ چھا یہِ؟ کیٛاہ چھُ مےٚ ناو وَنہٕ مےٚ؟ ٹھٔہرِو، بہٕ وٕچھٕ۔ تُہۍ ٲسوٕ ٲدۍ مےٚ ہاوان یہِ شاید۔ دَپان ٲسۍ نا سُہ 91 چھُ مےٚ لیوٗکھمُت۔ اَوا، اَوا۔ تَتھ چھُ تۄہہِ شاید یہِ کیٛاہ یہِ چھُ۔ یہِ حمُد تَس کُن۔ کیٛاہ یہِ بوزنٲیتو؟ بہتر جناب۔ یِہوٚے چھا تۄہہِ یِہوٚے چھُ مےٚ پَسنٛد، اَوا۔ کیٛاہ چھُ؟ حمُد تَس۔ حمُد تَس کُن یُس چھُ ذاتِ بے قصوٗر، وُچھتہٕ دیُتنم مُشتہِ خاکس یُتھ ظہوٗر۔ حمد بے حد مر خدائے پاک را، آنکہ ایمان داد مشتِ خاک را۔ پر درودہ۔ پر درودہ کر سلام اے دل صفا، ہر شب و روز بر محمد مصطفیٰ۔ آل و اصحابن۔ آل و اصحابن ہمہ یارن تمام۔ رحمت۔ رحمت حق الصلاة والسلام۔ یا الٰہی۔ یا الٰہی مغفرت استاد خاص، بیٚیہِ تِمن یِہِنٛدے مرے ظٲہِر بہٕ آس۔ سنہٕ 1300 بیٚیہِ چھُ 46 سال۔ کن تھٲوِتھ من پرٲوِتھ ووٚن مےٚ حال۔ 91 تۄہہِ۔ 91 تۄہہِ ہر سۄنہٕ مال چھے یِشار۔ جوٗے غٲلب پیٖر طٲلب کوٚرنہٕ مار۔ ٹھیٖک۔ یہِ چھا اَتھ تۄہہِ یہِ لیوٗکھمُت، مطلب، یعنی شروٗع کرنہٕ برٛونٛہہ زَن تُہۍ لیکھان چھِو اَتھ، اَتھ کیٛاہ چھِو تُہۍ وَنان؟ اَتھ چھِ وَنان أسۍ 91۔ نہ حظ، یُس زَن 91 تۄہہِ پَتہٕ چھُ برٛونٛٹھ کُن ووٚنمُت سُہ، أمۍ سُنٛد حال وَنان چھُ۔ یہِ چھُ، یُس زَن تُہۍ گۄڈٕ اَتھ لیکھان چھِو یہِ، یہِ چھُ مُناجات۔ اچھا۔ اَتھ وَنان مُناجات۔ اَمہِ منٛز چھُ جان جان لطف نیران۔ خۄش گژھِو وُنۍ بوٗزتو، خۄش گژھِو بیٚیہِ ساتہٕ بوٗزتو۔ کیٛاہ چھُو تُہۍ؟ یُس زَن یہِ 91 تۄہہِ ووٚنمُت چھُ، کَتھ چھِ سۄے یۄس زَن ییٚتہِ عام مُروَج۔ کُنی چھےٚ۔ تِمو چھُ عموٗماً یِمو ییٚتہِ ؤنمٕژ چھِ، تِمو چھِ ستھ لنجہِ تَتھ تھٲومٕژ۔ جناب، تِمن تُہنٛدِس 91س تہٕ تَتھ تِہنٛدِس 91س کیٛاہ فرق چھِ؟ فرق چھِ جناب یی، کٲنٛسہِ گژھِ طاقت، سُہ یہِ چھُ مہراز پوٗرُن۔ کانٛہہ کَرٮ۪س اطلاس کیمخاب، کانٛہہ کَرٮ۪س کپر پٲٹھۍ ہنا، کٲنٛسہِ گژھِ طاقت سِلکہِ ہنا، کٲنٛسہِ گژھِ طاقت تَمہِ کھۄتہٕ کم یا زیادٕ۔ اَسہِ نِش چھُ ییٖژہن خۄدایَن طاقت دیُتمُت پننہِ قۄدرتہٕ سۭتۍ۔ لوٗکو کَرِ ستھ ستھ لنجہِ، اَسہِ کَرٮ۪س 14۔ مگر کتھ روٗز سۄ۔ کتھ چھِ کُنی، کتھ چھِ کُنی۔ مےٚ پرُژھ اوٚتام، تۄہہِ دیُتوٕ اَتھ جواب کہِ تۄہہِ کُس کلام چھُ پنُن، تَمیُک کُس حصہٕ چھُ تۄہہِ سٮ۪ٹھاہ ٹوٹھ۔ ٹھیٖک۔ وۄنۍ پرٛژھٕ ہا بہٕ یَپٲرۍ یُس زَن یہِ علاقہٕ چھُ، اَتھ اَندَر کُس تُہُنٛد کلام یُس زَن چھُ یا تُہُنٛد غزل یُس زَن سٮ۪ٹھاہ عام گوٚمُت؟ اَسہِ چھِ خبر کٲشِر زیٚوِ پٮ۪ٹھ چھُ۔ زیٚوِ پٮ۪ٹھ یُس زَن آمُت چھُ۔ یَپٲرۍ چھُ جِناب، اَسہِ چھُ اَکھ غزلہ ووٚنمُت، سُہ چھُ پیشترٕے ووٚنمُت، سُہ چھُ یِمَن زیادٕ خۄش گژھان۔ سُہ گوٚو سُہ، نہ چھُ ہیٚرِ گِردَس تہٕ نہ چھُ کُنہِ بۄن، وَنہٕ کَس تور چھُنہٕ واتان زوٚن۔ یَنہٕ مارمُت روٗد سَتھ سنٛگہِ گوٚن، وَنہٕ کَس تور چھُنہٕ واتان زوٚن۔ ٹھیٖک۔ سُہ جِناب گوٚو یِہوٚے۔ یہِ چھُ تَتہِ شہرَس اَندَر، تَتہِ تہِ چھُ یہِ سرینگرَس اَندَر تہِ سٮ۪ٹھاہ یہِ۔ سٮ۪ٹھاہ جایَن تہٕ ییٚتہِ تہِ چھُ خۄشی، تَتہِ تہِ چھُ خۄشی۔ ییٚتہِ چھُ زیادٕ ہنا خۄش۔ وۄنۍ جناب، اَمہِ پتہٕ کرٕ ہا بہٕ اکھ عرض، سُہ چھُ یی کہِ یُس زن غیر مطبوع، غیر چھاپ، یُس نہٕ چھاپ سپُدمُت چھُ وُنہِ، ٹھیٖک۔ یُس زن تۄہہِ حال حالٕے کینٛہہ ووٚنمُت چھُ، ٹھیٖک۔ تَمہِ أنٛدرٕ بوزنٲیتو اَسہِ کینٛہہ۔ یہِ چھا ہوشدار؟ ہوشدارٕے؟ آ۔ سُے چھا تۄہہِ سُہ لیوٗکھمُت حال حالٕے؟ سُہ ہوشدار پوشہٕ نوٗر۔ آ۔ سُے چھُ ووٚنمُت۔ آ۔ تَمہِ منٛز بوزٕنۍ۔ تَمہِ منٛز بوزٕنۍ۔ بوٗزِو جناب۔ یہِ چھا؟ ہوشدار پوشہٕ نوٗل چھُکھ توشن تو، وَن تو کَتہِ چٲنۍ جاے۔ گوشدار۔ گوشدار مانہِ ژار دۄن سۄکھنن تو، وَن تو کَتہِ چٲنۍ جاے۔ کتہِ آکھ؟ کتہِ آکھ، کوٚت گژھکھ، کیٛاہ چھُ چون کھٮ۪ن تو، کس چھُکھ کران پوٗزاے؟ یس چھُکھ ژٕ شیدا، تٔمۍ دِژ مےٚ سَن تو، وَن تو کتہِ چٲنۍ جاے۔ برونٛہہ کُن چھُ اَتھ لیٖکھِتھ حظ یہِ، یَس سۭتۍ باپار۔ یَس سۭتۍ باپار چھُے راتھ دِن تو، تَس چھے نہٕ روزان شاے۔ سُہ چھُ میون وانٛگٕج ڈاین دۄہن تو، وَن تو کتیُو چٲنۍ جاے۔ اَسہِ اوس۔ اَسہِ اوس یکجا۔ یکجا دۄنوٕنی وطن تو، سُہ حظ ژوٚل تہٕ روٗزُس نہٕ ماے۔ پھیرِ نا ژھانٛجوم ہیٚرِ تہٕ بۄن تو، وَن تو کتیُو چٲنۍ جاے۔ پھیٖرِتھ وٲران۔ پھیٖرِتھ وٲران آبادن تو، آیس تہٕ لٔجِم ماے۔ نیایس چھُ معطل، ادٕ گژھِ ژھٮ۪ن تو، وَن تو کتیُو چٲنۍ جاے۔ میون ویوہار۔ میون ویوہار گوٚو شٮ۪ن طرفن تو، پرٛٲنۍ نٔو تٔرم وُگراے۔ موٗلہٕ مالہٕ جیٖتِتھ۔ موٗلہٕ مالہٕ جیٖتِتھ اوٚنُم کالہٕ سۄن تو، وَن تو کتہِ چٲنۍ جاے۔ گٔلمٕتۍ چیٖز سۄمبرِم ہن ہن تو، ژٔلمٕتۍ گرٛاکھ بیٚیہِ آے۔ مالدار سپدِتھ ترٛٲوِم مےٚ کَن تو، وَن تو کتیُو چٲنۍ جاے۔ اہن حظ، یہِ پتہٕ چھُس حظ یہِ چیٖنہٕ کِس کیٛاہ چھُ ووٚنمُت تۄہہِ؟ چیٖنہٕ کِس؟ چیٖنہٕ کِس باپٲرِس، چیٖنہٕ کِس باپٲرِس گوٚو۔ چیٖنہٕ کِس باپٲرِس گوٚو اَز اوٚن تو۔ کِنہٕ روٚس۔ سودا کٕنان ہم۔ کِنہٕ روٚس سودا کٕنان ہمساے۔ مےٚ نِش مٔلۍ نِوان۔ مےٚ نِش چھُ مٔلۍ نِوان، مےٚ چھِ کٕنان تو، وَن تو کَتہِ چٲنۍ جاے۔ موٗل مال سوٚمبرِتھ چھُس سۄکھنان۔ موٗل مال سوٚمبرِتھ چھُس بنٛزران تو، ہوٗل حال ووٚتھ ہاے ہاے۔ سیٖر میٖر سمدِس چھُ بالا سُخن تو، وَن تو کَتہِ چٲنۍ جاے۔ ہوش دار پوش نوٗلا چھُکھ توشن تو، وَن تو کَتہِ چٲنۍ جاے۔ شُکریہ حظ۔ آباد، آباد۔ واریاہ تکلیف۔ کینٛہہ جناب، پرواے نہٕ، پرواے نہٕ۔ خۄش روٗزِتو۔ بیٚیہِ ساتہٕ بوزناوو بیٚیہِ، بہٕ تھاوو جمع کٔرِتھ، میٲنۍ غلطی چھَنہٕ۔ ییٚمہِ وقتہٕ مےٚ آرڈر تُہُنٛد واتہِ، انشاءاللہ بہٕ تھاوٕ۔ دٔپِو، اَسہِ چھُ سون فرض۔ کینٛہہ غم چھُنہٕ، بہٕ گوٚوُس برادری ہُنٛد رایت۔